خوش آمدید خواتین و حضرات، بچس ناروا والا اور تو چھ وچھا ناروا لٹری سوسائٹی پروگرام ملاقات کس از کی شمارس مزن یم اس سیتن از خصوصی مہمان چھ ہم چھ بارہمولہ رائٹرز فورم کے پریزیڈنٹ اور امن ہن اسم شریف چھ محترم نذیر طالب صاحب کت کرو ادب کس بارس مزن لٹریچر کس بارس مزن بارہمولہ س اندر چھ مشہور معروف قلم کار تہ ہم چھ شاعری پہ چمن دسترس ناظرین ولی بوجھو سن کر بات حضرت استقبال ستون سنس یت ملاقات پروگرام اندر شکریہ منتر صاحب محترم طالب صاحب تو ونیو تو کتے زو بڑی ابتدائی تعلیم کت پڑ گئی شروع تھا حضرت بزاس ورمل کس وارڈ نمبر اخ یا زن توحید میں چوانا تتی زاس بکنو شت ستھٹ اس منز کیونکہ ابتدائی تعلیم کر میں پنسی محل کسی سکول اس مزید زن راج گاٹ ایسا ہونا تیتی اور میں اٹھ می جمعہ زدائیں تو تیم پت گوز با اٹھ می جمعہ پاس کریت ہائر سیکنڈری بارہ مل اس مزید نیو میں ایڈمیشن پید میں ٹین پلس ٹو کر تو تیم پت نیو میں ایڈمیشن ڈگری کالیج بارہ مل ایت میں پن ڈگری مکمل کر حضرت تو ایمانی یہ راج گاٹ الفاظ کرو تو استعمال راج گاٹ آت پید کم کیا پاس منظر چھو کیونکہ راج گاٹ ات اسے کی ہند بھائی بسان سکھ بھائی بسان تھی چھٹی پادشاہی تت سکھ برادری ہند اک بوڑ بار گردوارا تو ام مزید تت پنڈتن ہند تک ونان کوٹی ترہ تم بوڑ بار تہند تیرتھ استان تو ام کن تمو تم سات راج گاٹ تھومت ناو تو ہند بھائی تک ونان راج گاٹ تو اس تھوس نا توحید گنج کیا تت اس مل چارک سہ باسان سہ مل چارک سہ ماحول کیا سکھ تس بٹ تس مسلمان تس رلت ملت روزان تو ام کن اس ات راج گاٹ نا تو توحید گنج محترم طالب صاحب تھی کرو تھوڑا ڈسکرائب کرو تھی بچپن کت کن اس تہ کت بچپن کیونکہ بچپن سون اس بڑ سادگی اس مجھ ون تہ پتہ کہ سکولس مز اس قمیض یزار گھر آسے لگت سی انا اس چپل آس لگت سی انا سکول تو ان ونکن پہ جنابلی ونکس گھس پہ بچس ٹائی تن بوٹ تسن تو اس بڑ سادگی سان جنابلی تم استاد تھی ساد سن تو مجھ ون یاد کہ تم استاد سن تم اس کن سات چند مز سون فیس تہ بران تو یت مز اللہ تعالیٰ کن غریق رحمت عمر دین شیخ اس خان پور اخ ٹیچر اخ مجھے وار پتہ کہ سہ اس پہ چند مزے اس فیس تہ بران بیس پنڈت جی اخ چونی لال تو جان پھشانی سی اس پرنا تو بڑ سہ ملچارک ماحول اس تم سات تم دن تہ اسا اس صبح آج بچہ صبح وتھا نندر پہ درس گھو مول مول تم دن تہ اسا یہ مزاج برابر یہ مزاج اس تم دن تہ کز بچس گڈنس صبح ونان اٹھ بجے ست بجے کہ نہ درسگاہ چی گھن درسگاہ ات جنابلی اس پہ پریپریشن کران پن سکول گھن تو مجھ یاد کہ اس اس ات توحید گنجس مز تہ اس اخ بوڑ بار بزرگ اخ تمس ونان اس مولانا ولی اللہ شاہ رحمتہ اللہ علیہ تو تم اس اصلی نارام تھل بسان تو نارام تھل پہ ان پت اس اور توحید گنج تو ات بنو تمو پہ مکان شکان تو پتہ اس تم جمعہ جمعہ واز تہ پران بہت تمن دن آسا بہ لگ بھگ بہسا اولس آسا لگ بھگ اولس دمہ آسا پران یمن دن مولوی ولی صاحب اتہ جمعہ دہ واز پران تو مجھے تہذ زیارت اصل پہ کرم تو کن سات اس تتن تورن تہ آسان تو پتہ اس موج اللہ تعالیٰ دینس جنت سہ اس میں اتس تھپ کرت نوان نہ مولوی صاحبس ات دنو بہ زی پھوکھ تو تہذ زیارت تہ مے کرم تو بہت فخر کہ جنابلی کہ بہت تر دورس مز تہذ زیارت کر کے تم بوڑ بار ولی خدا تم یہ ونکس ضریات مفتی رحیم صاحب سری زانے ونکس تو حب صاحب تم تہند شاگرد تو بہت فخر کہ اتن انسان ست رود جنابلی لوک ہوئے بچپنس من چونکہ ساری گندا دروگا تھی تہد کیا اس رویہ تم ٹائم بچپنس من کمن کھیل کودن سو مصروف کیونکہ کھیل کود اس کم گندہ اس کم مے زیادہ پانس مطلب آرٹ لٹریچر یا شاعری سر بچپن پٹھے شوق
تو اتی سکول گراؤنڈ ون تہ ماشاء اللہ تم لڑکہ وڑکہ گندان تک پریویٹ سکول اخت گراؤنڈس من ونکس تی گندان درکان تی اکثر تہ کرو آرٹ لٹریچر نظیر طالب پانس یہ طالب کت آو چونکہ یہ دن فسٹ ایئر اس پہ ڈگری کالج بارہمولہ ات میگزین اخس نا ورمل سہ ون تیار ورمل تو دک میگزین ہسا جنیبلی میگزین ہسا کالج خطر بنا تھوک ایڈیٹر ضمیر انصاری تھوک ات ایڈیٹر تو دکھ لکھو سا تھی پن آرٹیکل چونکہ وہ دک آرٹیکل اس لکھے تمس ہسا تاون تخلص تہ س تو چونکہ مے نش تمہ سات کی غزل میگزین خطر تو مے تھو تک نظیر طالب سو طالب رود مے پتہ جنیبلی کنٹینیو چالو تو ایک کار کرو شروع ادبی دنیا مز ترو تھی پن قدم سو یاد کھانا تیس کہ یم ساتن تھی گڈنک پھر کلام لکھو تھی پہ ہوو کنس چونکہ مے وون نا گڈنتھ بچپن پہ اس مے شوق کیا تک بوڑ بار وجہ اخ مے اس گرسی مز ماحول مے اس فادر اللہ تعالیٰ دینک جنت ایم سلطان تم لکھنا تخلص تو تم تہ ات سیس مے پتر برادر عبد المجید میم صب تو تم تیس ات سیت لوک ہوئی تھاوان تو چونکہ شہباز صبن کلام بوز مے تمن دہن کی علی محمد شہباز تھوت خدائے للوون تقدیر میانہ باپت تو یم سیت بہ بڑ گوس متاثر تو مے دپ نا بہ تہ لکھا مے پیو شوق کہ بہ تہ لکھا کلام تو ہوت مے پتہ تتے پٹھ سٹارٹ کرن کالج لائف پٹھ گئی میون لکھن سٹارٹ تو الحمد للہ ونس بہ ات شاگردی ہندس مقامس ونس نا استاد بنیامت کی تو البتہ یہ کنٹینیو مطلب لکھان بہ کنٹینیو تہ کرو علی محمد شہباز صاحب ذکر امن ہند بارس مز تھوڑا جانکاری دیو تھی علی محمد شہباز صاحب چونکہ تم اس وادی ہند بڑ بار اخ شاعر اخ ادیب اخ ملنسار تہد یم تہ شاگرد ونکس تم تھدس مقامس تہد فرزن ونکس نظیر ابن شہباز نظیر احمد قریشی یمن ونان تو تم تنس سان محفلن مز آسان وتھان بہان چونکہ مے وار یاد یم دہ شہباز صبس کلچر اکیڈمی تو ریڈیو کشمیر سری نگر تو دور درشن کیندر سری نگر اکوٹے کور تمو تک پروگرام ہانگاس مز یم سات تمو تک سہ پیور لوگ تم سندس تک قبر تو شکر خدایس کن بہت تک محفل مز تم دہ شامل تو شہباز صاحب مے باسان ونکس تمہ وقت سٹھ اولک شاعر شہباز صاحب روزان ام ونکس تہ ہانگا ہانگا ہند ورس سی زو تر کلو میٹر ماور تک علاقہ ماور تہ فرزن ونکس نظیر صاحب تم تی روزان اس واتو بی پاس کن گو کالج دورس مز یم سات تم ٹائم تیسمت تک کنسپٹ شاعری ہوں شعر و شاعری یا لٹریری لٹریری ورلڈ کرو کت تو تم ٹائم اسا تھی کس پرسن یم تھی ہو پن کلام تم کر انکریج یا گرس مزا تیت کھا پرسن یم تھی حوصلہ افزائی کرن تہس کلامس مز سہ کانٹینٹ کہ مطلب یہ لوکن تم پیش کر لائف چونکہ مستقل اگر وچو تھی کہ مستقل استادا اس مے یت فیلڈس مز کھان البتہ گرسی مز اس مے فادر اس جنت گار گزرمت تو پتر بوئے اس گرسی مز سہ اس میون کلام کن سات وچان بی اس اللہ تعالیٰ کرن تمن مغفرت ڈاکٹر غلام احمد عاجز یمن بہ پن کلام کن سات ہاواں اسس تو تم اس تت کن سات اصلاح تہ کران تو بی اس عبد الخالق پرویز عبد الخالق پرویز تم اس تمن دہن جنیبلی تمن تو پن کلام کن سات ہاواں تو تمو اس تم سات سہ اخبار تہ کڑان کمراز اس تک اخبارس ناؤ تو سہ اس تک کمرازس مز تم مین تم کی کن سات تم سہ ہفتس مز اس اخ اخبار نیران تو میان کی غلط آرٹیکل سہ اس تم دہ بچپن مگر سہ اس خال صاحب اس تم تک کمراز اخبارس مز شامل تم کران چونکہ کت آئی غلام احمد عاجر صاحب تو تمن ہنس کھان تیس کھان یاد تھی یسان سان سامعین ونکس وچان آسان تمن خاطر تیس کھان یاد تھی اس میموریبل عاجر صاحب مے اخ یاد کہ سہ اس بڑ مخلص انسان تیت خلوص مے کس وچمت تیت عاجر صاحب اس چونکہ تمن تم سات اولڈ بارہمولس مز تم تھی ونکس سوپور گئے تم پہ بسنے
کہ مےٚ چھِ وارٕ یاد کہِ تِمَن ٲسۍ تَمہِ ساتہٕ جایہِ سختی تہِ بِچارَس، مگر توتہِ اوس نہٕ سُہ جِنابلی پَتہٕ اِنکار کَران بہٕ گژھٕ ہا کُنہِ ساتہٕ، آز چھِ سُہ مےٚ حظ چھِ غزل لیچھمٕژ اَتھ کَرٕ حظ اِصلاح، سُہ اوس کَران اِصلاح تَتھ. تہٕ مےٚ چھُنہٕ آز صٲبنِس دٮ۪ماغَس منٛز وٕچھمُت کٲنٛسہِ مُتعلِق تہِ کانٛہہ تہِ نَگیٹِو چیٖز. تہٕ تِم ٲسۍ بَڑٕ بَڑٕ، بہٕ وَنہٕ کہِ اگر أسۍ وَنو کہِ وَرمُلِس منٛز ترٲومٕژ چھِ سنٛگہِ بُنیاد اَدبٕچ، تہٕ سُہ چھُ آجر صٲبَن ترٲومٕژ، یِمن زَن بہٕ وَنہٕ کہِ سُہ ہسا اوس بابا آدم اَدبُک وَرمُلِس منٛز. چوٗنٛکہِ کَتھ آیہِ کالیج دوران کہِ تُہُنٛد یُس وٕنکیٚنَس کَرَنٛٹ سٹیٹَس چھُ تۄہہِ، تُہۍ چھُو کُنہِ ڈِپاٹمنٹ سۭتۍ مُنسلِک حظ؟ اہن حظ، بہٕ چھُس محکمہ دیہی ترقی منٛز کٲم کران یَتھ زَن روٗرَل ڈیولپمنٹ چھُ. تۄہہِ گوٚو کالیج ڈیزی دوران گوٚو تۄہہِ اَتھ سۭتۍ اَتھ ڈِپاٹمنٹَس منٛز باسے تہِ اکھ ایمپلاے کِنہٕ تُہۍ تَمہِ پَتہٕ لوٚگ کیٚنٛہہ ٹایمَس؟ نہ حظ، ییٚمہِ ساتہٕ مےٚ ڈِگری مۄکلٲو تہٕ پَتہٕ اوسُس بہٕ کینٛژَس کالَس اوسُس بہٕ پرٛایویٹ سکوٗلَس أکِس منٛز تہِ کَران نوکری، تہٕ تٔتھۍ دوران جِنابلی مےٚ چھِ دِژ تَتھ دورَس منٛز دِژ مےٚ گُتیار ڈیوٗٹی، کرٛال ہار ڈیوٗٹی، تہٕ أتھۍ دوران گوٚو مےٚ جِنابلی، لوٚگُس بہٕ اَتہِ وۄستاد تہِ چھُ روٗدمُت. بہٕ حظ وۄستاد چھُس روٗدمُت. سکوٗلَن ہِنٛدِس بارَس منٛز تھوڑا کَم کَم جایَن چھُ تۄہہِ مطلب کَتھ سکوٗلَس منٛز؟ مےٚ ووٚن یِم یہِ اوس اَسہِ پرٛایویٹ سکوٗل ٲسۍ اَسہِ یِم کِنہٕ یِم ٲسۍ گورمٮ۪نٛٹ؟ نہ حظ، یِم ٲسۍ پرٛایویٹ سکوٗل. مےٚ چھِ جِنابلی خانپورہ بارہمولہ، اَتہِ اوس چَلان اَکھ پرٛایویٹ سکوٗل. یہِ کُس سال کُس چھُ یہِ؟ یہِ اوس جِنابلی 92 آسہِ یہِ، ٹھیٖک، 91-92. تہٕ تَتہِ دِژ مےٚ جِنابلی پَنٕنۍ خدمت. تَتہِ اوس تَمہِ ساتہٕ عبدالجبار میٖر صٲب ٲسۍ تَتہِ ہیڈ ماسٹر. تہٕ کیٛاہ چھُ ناو؟ عبدالجبار میٖر. تَتھ چھُ ناو جِنابلی ماڈل پَبلِک سکوٗل. آز چھُ سُہ، سُہ اوس پرٲنِس مکانَس منٛز، آز چھُ سُہ نٔو بِلڈِنٛگ بَنیمٕژ تَتہِ. تہٕ گُتیار اوس اَسہِ ہنفیا والٮ۪ن ہُنٛد سکوٗل اَکھ چَلان، تہٕ تَتہِ چھِ مےٚ کٲم کٔرمٕژ. کرٛالہار اوس ہنفیا والٮ۪ن ہُنٛد سکوٗل چَلان، تَتہِ چھِ مےٚ کٲم کٔرمٕژ. تہٕ تَتے پٮ۪ٹھ گوس پَتہٕ گورمٮ۪نٛٹ مُلازمَتَس منٛز. گوٚو کینٛژَن ؤرۍ یَن حظ چھُ تُہۍ اِنوالو حظ ایز پرٛایویٹ ٹیٖچر؟ چوٗنٛکہِ ڈِپاٹمنٹٕچ کَتھ کٔرو تۄہہِ، تہٕ تٔتھی دوران گوٚو تُہۍ یور مایگریشن کٔرو تۄہہِ پَنٕنۍ توحیٖد گنٛج محلہٕ توحیٖد گنٛج پٮ۪ٹھ، کِنہٕ تُہۍ چھِو تَمہِ برونٛٹھ ٲسۍ مایگریٹ گٔمٕتۍ درنٛگ بَلَس اَندَر؟ نہ، ایٚکچُؤلی چھُ یُس اَسہِ پُشتوی محل چھُ سُہ چھُ سون، تَتھ چھِ تِم چھِ زٕ محل رَلٲوِتھ، کٲج حمام تہٕ توحیٖد گنٛج، یہِ چھُ اَکُے محل. تہٕ تَمہِ پَتہٕ 2005 منٛز ووتُس بہٕ یور درنٛگ بَل نوکری لَگنہٕ پَتہٕ. نوکری لَگنہٕ پَتہٕ چوٗنٛکہِ درنٛگ بَلٕچ جایہِ ذِکِر کہِ درنٛگ بَل یِتھ کٔنۍ یار بَل چھُ آسان، حٲج بَل چھُ، یہِ درنٛگ بَل یہِ کَتہِ آو؟ درنٛگ بَل چھُنہٕ اَصلی اَتھ پَنُن ناو کِہیٖنۍ، اَصلی چھُ اَتھ ٹٔکی سُلطان ناو، یُس زَن ریونیو رِکاڈ، ریونیو رِکاڈ ٹٔکی سُلطان. ٹٔکی سُلطان چھِ اَتھ اَمہِ موٗجوٗب وَنان کہِ یہِ چھُ سُلطان کَٹھایی صٲبٕنۍ جٲگیٖر ییٚتہِ ٲسمٕژ، تہٕ مہاراج سٕنٛدِس دورَس منٛز. تہٕ یَتھ چھُ وٕنہِ تہِ کاغذی ناو ٹٔکی سُلطانٕے، تہٕ پَتہٕ چھُ اَتھ درنٛگ بَل پیوٚمُت ناو. کَتھ کَرو بیٚیہِ أسۍ پَنٕنۍ ییٚمہِ لِٹریچرٕچ کَتھ کَرو أسۍ کہِ تۄہہِ کِتھ کٔنۍ کوٚروٕ تۄہہِ شروٗع، اور تُہۍ ؤنِو یَتھ منٛز کُس چیٖز چھُ تۄہہِ اِنسپایر کَران؟ چوٗنٛکہِ أسۍ اگر وٕچھو نیچَر چھُ یا کانٛہہ چھُ اللہ تعالیٰ سٕنٛز بَڑٲیی بیان کَران پنٛنِس کَلامَس اَندَر، تۄہہِ کیٛاہ چھُو پنٛنِس کَلامَس منٛز لَبنہٕ یِوان؟ وٕچھ حظ، مےٚ چھِ مُختلِف صِنف لیچھمٕژ، نعت شریٖف چھِ مےٚ لیٚکھمٕتۍ، غزلہٕ چھِ مےٚ لیٚچھمٕژ، کینٛہہ مزاحیہ تہِ، کینٛہہ سنجیٖد تہِ، تہٕ نعت شریٖف. مےٚ چھُ باسان ییٚمہِ ساتہٕ بہٕ نعت شریٖف چھُس لیٚکھان مےٚ چھُ دِلُک سکوٗن پانَس تہِ یِوان، تہٕ ییٚمہِ ساتہٕ بہٕ پَران چھُس، تۄہہِ آسیو اوٚبزٔرٕو کوٚرمُت ییٚمہِ ساتہٕ کُنہِ محفِل منٛز بہٕ نعت چھُس پَران، تہٕ بہٕ چھُس پَتہٕ دِلہٕ سان پَران، سُہ چھَنہٕ میٛانہِ زیٚوِ ہِنٛز آواز آسان کینٛہہ، سُہ چھِ میٛانہِ دِلٕچ آواز آسان، کیٛازِ ییٚمہِ ساتہٕ نبی پاک صلی اللہ علیہ وسلم تِہُنٛد ناو چھُ یِوان، تہٕ مےٚ چھِ یِہوٚے تَراوَت ہِش باسان یَتھ، مےٚ چھُ یِہوٚے میچھَر ہیوٗ باسان تَمہِ ساتہٕ. تہٕ وٕنکیٚنَس کیٛاہ چھُ تُہُنٛد سٹیٹَس؟ تُہۍ ؤنِو تۄہہِ چھا کُنہِ سۭتۍ ایفلیشَن؟ چوٗنٛکہِ تُہۍ چھُو وٕنکیٚنَس بارہمولہ رایٹٲرٕس فورَم یُس چھُ وَرمُلِس اَندَر سرگرم اَکھ اَدبی آرگنایزیشَن، تَتھ چھُو تُہۍ بحیثیتہِ پرٛیزِڈنٛٹ حظ پَنُن رول اَدا کَران، تُہۍ ؤنِو تُہُنٛد شروٗعات کَتہِ پٮ۪ٹھ گٔے اور کٕمَن کٕمَن آرگنایزیشَن سۭتۍ، اَدبی تحریٖکَن سۭتۍ روٗز تٕہٕنٛز وابستگی حظ؟ کوٚروُ تۄہہِ اَصٕل سوال. چوٗنٛکہِ ییٚمہِ ساتہٕ بہٕ لیٚکھان اوسُس مطلب کَمرَسٕے منٛز، بنٛد کَمرَسٕے منٛز لیٚکھان تہِ اوسُس، تہٕ کاپی پٮ۪ٹھ تہٕ پَران تہِ اوسُس بٕے تہٕ لیٚکھان تہِ اوسُس بٕے. چوٗنٛکہِ اَکہِ دۄہ آو مےٚ جِنابلی نَفر زٕ ترٛےٚ سَمکھے مےٚ، دوٚپُکھ ہے اَسہِ چھُ ییٚتہِ بارہمولہ رایٹٲرٕس گِلٹ چَلان، تہٕ ژٕ آس تور یِوان، یَتھ منٛز غلام محمد خان مٲہِر صٲب چھُ، غلام دیٖن بہار صٲب چھُ، شبیٖر آریا صٲب ٲسۍ، واریاہ ٲسۍ تَتھ منٛز جِنابلی. تہٕ یِمو نیوٗ حظ بہٕ اور، تہٕ بہٕ اوسُس تِمن دۄہن زیادٕ پَہنَس مَزایا لیٚکھان. مےٚ بوزنو یِمن اَتہِ مَزایا غزل اکھ، اَتہِ وُچھ، یہِ چھُ آریٖز صٲبٕے وُچھ شاید، دوٚپُن ہے ژٕ چھُکھ مَزایا اَصٕل لیٚکھان، ژٕ آسا مَزایا لیٚکھان. تہٕ واریاہَس کالَس روٗز پَتہٕ بہٕ مَزایا لیٚکھان،
یہ گۄڈنیُک سٹیج بارہمولہ رایٹٲرٕس گلٹس منٛز ییٚمہِ ساتہٕ مےٚ قدم ترٛوو، تہٕ پتہٕ گوٚو دوٚیِم سٹیج، اوس ہلکا اربابہِ ذوق ییٚتہِ چلان، سُہ اوس ڈاکٹر غلام محمد آجی صٲبٕے چلاوان، تہٕ تتھ سۭتۍ تہِ روٗدُس بہٕ کینٛژس کالس، تہٕ امہِ پتہٕ جنیبلی بنٲو اسہِ پنٕنۍ تنظیٖم اکھ ییٚتہِ بارہمولہس منٛز، بارہمولہ رایٹٲرٕس فورم، تہٕ انشاء اللہ یُس زن وُنہِ تہِ چھِ چلان. تۄہہِ کوٚروٕ ذِکر حظ بارہمولہ رایٹٲرٕس فورمٕچ کہِ تُہۍ ؤنِو ادبی دُنیاہس منٛز آسہِ تۄہہِ منٛز تہِ آمُت اُتار چڑاو چھُ یِوان ہر کُنہِ معاملس منٛز زندگی ہِنٛدِس، تہٕ تۄہہِ لیکھنہٕ کِس یتھ مٲدانس انٛدر کُنہِ ساتن کانٛہہ تیُتھ کانٛہہ واقعہ پیش آمُت کہِ تۄہہِ گوٚو پتہٕ تسلی حظ کہِ مےٚ چھُنہٕ وُنہِ اتھ سۭتۍ لٲے کوے تھاوٕنۍ کینٛہہ، یا یتھ منٛز ؤنِو تُہۍ تۄہہِ کٔمۍ کٔر پُروٲیی یا ٹایملی ٲسِو تۄہہِ اینکوریج حظ کران؟ بہٕ چھُس بہٕ وَنہٕ تۄہہِ، ییٚمہِ ساتہٕ اَسہِ بارہمولہ رایٹٲرٕس فورمُک خیال آو، یہِ کٔر مےٚ پنٛنہِ گَرٕ پٮ۪ٹھ سِٹاٹ، نَفر زٕ ژور پانٛژھ أنۍ مےٚ، أسۍ ٲسۍ کِرٛیاپا پارک چھِ ییٚتہِ، أسۍ ٲسۍ پَتہٕ تَتہِ مِٹِنٛگ کَران، کیٛازِ جاے شاے تہِ ٲس نہٕ کُنہِ، أسۍ ٲسۍ تَتہِ مِٹِنٛگ کَران، یَتھ منٛز جِنیبلی مُشتاق احمد کِرمانی اوس، شوکت حبیٖب اوس، مٔنی راہی اوس، اٮ۪ن اے نِثار ٲسۍ، تِم چھِ اللہ تعالیٰ کَرنے مغفرت، تِم چھِ گُزریمٕتۍ، تہٕ أسۍ ٲسۍ کَران اَتہِ پارکہِ منٛزٕے جِنیبلی ٲسۍ مِٹِنٛگ وِٹِنٛگ کَران، بیٚیہِ ٲسۍ مُشاعرٕ کَران، چوٗنٛکہِ مُشتاق صٲب کِرمانی سٕنٛدِس وَسارتہٕ سۭتۍ نیٖج اَسہِ جاے بارہ ڈِسٹِرٛک لایبرٔری بارہمولہَس منٛز، تہٕ پَتہٕ تھوٚو اَسہِ جِنیبلی وٕنہِ تہِ سُہ چھِ سُہ سِلسِلہٕ جٲری، تہٕ پَتہٕ یُس تہِ مِٹِنٛگ ٲس گژھان، یُس تہِ محفِل ٲس گژھان، سُہ ٲس گژھان اَتی ڈِسٹِرٛک لایبرٔری منٛزٕے، تہٕ اَتھ منٛز أنۍ پَتہٕ اَسہِ کینٛہہ آیہِ واریاہ، مطلب مقبوٗل فیروزی صٲب اوس اَتہِ پرٛیزِڈنٛٹ، تِم آیہِ، شیخ عبدالرشیٖد صٲب ٲسۍ، محمد سُلطان مغٲنی آیہِ، تہٕ واریاہ آیہِ اور، مطلب یِم زَن زِ اَصٕل لیکھن وٲلۍ تہِ چھِ، بَڑٕ جِنیبلی بارہمولہٕکۍ یِم زَن پٔرسٕنیلٹی چھِ، تِم گٔے اَتھ منٛز شٲمِل، تہٕ یہِ فورم بَنے پَتہٕ تھال أہٕنٛدِ وَسات سۭتۍ. شٲعر کَس وَنو أسۍ؟ شٲعر وَنو تٔمِس جِنیبلی یُس شعر لیکھن وول آسہِ، تہٕ چاہے کُنہِ تہِ صِنفَس پٮ۪ٹھ لیکھِ، غزل لیکھیٛا، نظم لیکھیٛا، وۄژُن لیکھیٛا، یُس تہِ لیکھِ کانٛہہ، تہٕ تَتھ وَنو شٲعر. تۄہہِ کَر لٔجوٗ پَتہ پانَس کُن شٲعر؟ مےٚ ووٚن نہ گۄڈنٮ۪تھٕے کہِ مےٚ ٲس نہٕ پانَس تہِ پَتہ بہٕ کیٛاہ چھُس لیکھان، ییٚمہِ ساتہٕ بارہمولہ رایٹٲرٕس گِلڈَس منٛز بہٕ گۄڈنیُک قدم ترٛوو، مےٚ ہیوٚت تۄہہِ لیکھُن، تہٕ مےٚ تہِ باسہِ ہا نہ بہٕ چھُس کیٛاہ تھانۍ لیکھان، کیٛازِ مےٚ ییٚلہِ ووٚن باقٕیو نہ سا ہے ژٕ تہِ ہسا چھُکھ شٲعر، تَمہِ ساتہٕ باسے مےٚ نہ سا بہٕ چھُس شٲعر، توٚتانۍ ٲس نہٕ مےٚ پَتہ کہِ بہٕ کیٛاہ چھُس لیکھان. شٲعرٕ سٕنٛدِ خٲطرٕ کوتاہ ضروٗری چھُ کُنہِ تہِ ادبی حلقس منٛز روزُن؟ ادبی حلقس منٛز روزُن چھُنہٕ تیوٗتاہ ضروٗری کِہینۍ نہٕ یوٗتاہ زَن مُطالعہ چھُ باقین شٲعرن ہُنٛد. مےٚ ووٚن گۄڈنٮ۪تھٕے کہِ مےٚ علی محمد شہباز ییٚمہِ ساتہٕ مےٚ گۄڈنٮ۪تھ پوٚر، یا نیامہٕ صٲب، یا وہاب خار، ییٚمہِ ساتہٕ کُنہِ ساتہٕ ریڈیوَس پٮ۪ٹھ تہِ لگان ٲسۍ تِہنٛدۍ کلام، بہٕ اوسُس یِمن کلامن سَنان، تہٕ ییٚمہِ کِنۍ جِنیبلی بہٕ شٲعر بَنیوس. تہٕ پَتہٕ چھُ سیکنڈری کوسچن کہِ سُہ کَتھ تنظیٖم سۭتۍ آسہِ وابستہٕ، مگر گۄڈنٮ۪تھٕے شٲعر گژھِ پَنٕنِس پانَس منٛز اکھ تنظیٖم پانے آسٕنۍ. واریاہ بہتریٖن کَتھ کٔرو تۄہہِ. تُہۍ ؤنِو جِناب، تۄہہِ ییٚمہِ ساتہٕ رایٹ اَپٕس ٲسِو تُہۍ لیکھان، تۄہہِ کٔرِو کَتھ حظ کہِ محترم خالِق پرویز صٲبَن تہِ چھُ تۄہہِ ٹایملی مَدد کوٚرمُت پَبلِش گژھنَس اَنٛدر، تہٕ وٕنکیٚنَس چھا تُہٕنٛز کانٛہہ علمی کَنٹربیوٗشَن وَنو أسۍ کہِ کِتٲبی شَکلہِ اَنٛدر، یا تَمہِ وَغٲر کیٛاہ چھِ تُہٕنٛز؟ چوٗنٛکہِ کِتٲبی شَکٕل چھُس بہٕ یَژھان دیُن پَنٕنِس کَلامَس، مگر چوٗنٛکہِ ہُپٲرۍ چھُ گَریُک تہِ آوریار، یَپٲرۍ چھُ مُلازمَتُک تہِ آوریار، تہٕ چھُنہٕ تیُتھ ٹایما یِوان کِہیٖنۍ نہٕ، تہٕ البتہ میگزیٖنَن منٛز چھِ چھَپان اِنشاء اللہ، کِتاب تہِ کَرٕ بہٕ پَبلِش، البتہ میگزیٖنَن منٛز چھَپان کیٛاہ چھِ، میگزیٖن چھِ نیبرِ زبان چھِ میگزیٖن اَکھ نیران، تہٕ اَتھ منٛز چھِ کیٚنٛہہ میٲنۍ یہِ نظم اَکھ چھَپیمٕژ گاڈ، تہٕ بہٕ گوٚو اِنشاء اللہ پَنٕنۍ بُک کَرٕ بہٕ اِنشاء اللہ پَبلِش دٔستی اِنشاء اللہ. جِناب تُہۍ ؤنِو، تۄہہِ کٔرِو کَتھ حظ، تُہۍ چھُو باسے تہِ اَکھ ایٚمپلایی تہِ چھُ گارمٮ۪نٛٹ سٮ۪کٹَرَس منٛز کٲم کَران، تَتھ سۭتۍ سۭتۍ چھُو تُہۍ پَنُن یُس یہِ لوے خٲج چھُو تُہۍ یَتھ سۭتۍ فنوٗن لطیٖفہ یَتھ وَنو أسۍ، تۄہہِ کِتھ کٔنۍ چھُو ٹایمَس ہٮ۪کان مٮ۪نیج کٔرِتھ، کیٛاہ تُہۍ چھُوا پَنٕنہِ طرفہٕ مُطمعین اَتھ سۭتۍ؟ بہٕ چھُس بہٕ وَنہٕ تۄہہِ، ییٚلہِ دِلَس منٛز اِنسانَس کانٛہہ شوق چھُ آسان، سُہ شوق پوٗرٕ کَرنہٕ خٲطرٕ چھُ سُہ ٹایم کَڑان. بہٕ وَنہٕ تۄہہِ کہِ صُبح پٮ۪ٹھ شام تام چھُس بہٕ آسان آوُر جِنیبلی، چاہے نوکری آسہِ، چاہے گَریلوٗ مصروٗف آسَن، تہٕ شامَس چھُس بہٕ پَتہٕ جِنیبلی خۄفتَن پٔرِتھ یِمہٕ بہٕ، پَتہٕ چھُس بہٕ قلم تُلان، کِہیٖنۍ نَتہٕ کِہیٖنۍ لیکھٕ بہٕ،
بہ ون تہ یم دون ترین ورین من لوک مے سبب بنیا دبستان ادب کی یہ تنظیم اخ چلان جوہر رمضان چلان تو تم آن لائن مشاعر کران کیونکہ آن لائن مشاعر من ہکان دول تھی کن سات کلام ریکارڈ کر پہ ہک تک من ترت تو تم کن جناب ٹائمس مطلب یہ ٹائم گسا مینیج کچھ پتہ کہ دہ بجے پروگرام لگان تو اس ٹائم آو سی ٹائم آو پن غزل لسٹ کر ریکارڈنگ یہ پہ تم سات ترام تو گسا مینیج کیونکہ تھی کرو کت اکس شعرس خطرہ ضروری پن تھی باقین شعرن ہند یا باقین رائٹرن قلم کار تہذ زندگی مز کس رودم تہد فیورٹ شعرس یا فیورٹ رائٹر چونکہ مے کر گڈنت کہ بہت ڈگری کالج بارہمولہ مجھ پہ تب اس مے اردو پرن وول سہ ڈاکٹر مشرف سلطان پوری رحمۃ اللہ اللہ تعالیٰ کن گریک رحمت تو تین سر گوس بہ متاثر تم مین فیورٹ شاعر ام برہ وون مے کہ علی محمد شہباز صاحب اس ذکر کر تو بیس صوفی شعروں مز وہاب خار نعم صاحب تو انسپریش کور ڈاکٹر مشل سلطان پوری صاحب ذکر آئی تہذ یت سان یت کت بات اندر ام ہس بارس مز تہ کس میموری اس یسان تھی ونکس شیئر کرنا سر چونکہ مجھے اخ میموری یاد اک دہ گئی جناب مشل صاحب سمکھ مے بہت کالج درامت تو امو رٹھاس بہ نال مت دک ٹھ کیا چھ آز کر مے دس یہ بہ لوگس فلان ڈپارٹمنٹس من تو ام رٹنس بہ نال مت دن یہ مبارک میانہ خطر ٹھ لوگ ڈپارٹمنٹس من تو سہ ون پہ تم سن شبکت مے ون پہ یاد تم سن نصیحت تم سن شبکت سہ پہ ون تھی یاد ڈاکٹر صاحب بیس ڈاکٹر صاحب پہ مے اخ شعر اخ یاد دار والین گلمرگ جاگیر دار والین گلمرگ جاگیر اس درویش گسو رشی سوت تہ کلام یسان ونکس بوزن پن ناظرین ناظرین بوزن ونکس کلام اخ سہ گو مجھے اخ نظم اخ لکھ مختصر نظم اخ یت ناؤ میون سفر دہ اکہ بہس درشک مے مادر دہ اکہ بہس درشک مے مادر تھنے پیو سمسار ولن پی مے چادر مے وچھ پین پانس یہ دور بچپن پکان گوس ٹکان گوس ووتم لڑک پن تہ مکلے آیم جوانی لڑک پن تہ مکلے آیم جوانی گیم زائے اتھ مز یہ زندگانی مے واتن چھ جلدی مز ات بڑھاپس مے واتن چھ جلدی مز ات بڑھاپس کرن خیر بادہ پیم یت شبابس پیم لوٹ ڈکھوین ڈلے ات حسابس پھر پھر جوانی ایم مز مے خوابس ایم موت ونم نا چی کیا خبر چھ ولو یار چی ہو پرارا قبر چھ مے بیدار گسن چھم در روز محشر مے بیدار گسن چھم در روز محشر حسابو کتابو کھلی میون دفتر جنت تو جہنم زی چھم نشانے خدا زان کیا اسی میون ٹھکانے واہ بہتر کلام محترم طالب صاحب تھی چھو یسان کا میسج خاص کر سی قلم کار نئی نئی قلم کار یسان یت مز قدم تراو تم خطر کا میسج یسان تھی دین تم خطر نو قلم کار خطر یہ میسج نو شعر خطر کہ تم کر مطالعہ پریت اکس شعر سند تو زن استاد شعر تم تہ شفقت ات ترا تم پہ یہ گھس نا گھن کہ نسا ہے بے چھس بیس گھس نت مدانس من کہ بروہ پکن تو تم تہ سہ دور ترا نظر سہ تعصب ترا دلس من کہ تم تہ گھس روزن کہ تڑپ کہ میان ذریعہ گھس ہوں کھا تو لکٹن تہ پہ تہد کلام پرن تو تہد کلام سر چلو سٹھا شکریہ تہن تہ دن قیمتی وقت ناظرین تہد تہ شکریہ تہ بوزو سن یہ کت بات غورو سان دیو محترم نذیر طالب صاحب تو ناروا والس اجازت السلام علیکم.